السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آج میں آپ لوگوں کے سامنے اس لیے لائیو آیا ہوں کہ میرا کزن برو جو ہے وہ مسنگ ہوا ہے۔ مہربانی کر کے جو بھی اس لائیو کو دیکھے گا، جو بھی اس لائیو کو دیکھے گا، وہ زیادہ سے زیادہ شیئر کرے گا۔ مہربانی کر کے اس لائیو کو زیادہ سے زیادہ شیئر کرنا، کیونکہ اس کی فیملی جو ہے وہ ابھی بہت پریشان ہے۔ ابھی وہ رو رو کے بس یہی گزارش کرتے ہیں کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کرو۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ ہمیں واپس مل جائے۔ ہاں دوستو، وہ مجھے اپنا کزن برو لگتا ہے۔ دوستو، وہ چھوٹا 13 سال کا بچہ ہے وہ جو مسنگ ہوا ہے۔ دوستو، اس کا باپ جو ہے، اس کا یہ کہنا ہے کہ یہ نماز پڑھنے کے لیے، جمعہ نماز پڑھنے کے لیے گیا تھا اور وہاں سے یہ پھر واپس نہیں آیا۔ دوستو، یہ سری نگر پارمپورہ کا رہنے والا ہے۔ ہاں دوستو، سری نگر پارمپورہ میں رہتا ہے یہ، اور یہ وہیں سے مسنگ ہوا ہے۔ نماز پڑھنے کے لیے گیا ہے اور وہاں سے پھر واپس نہیں آیا۔ تو میں آپ سبھی سے یہی گزارش کرتا ہوں، اگر آپ لائیو پہ دیکھ رہے ہوں گے کہ میں نے تھمبنیل پہ اس کا فوٹو بھی رکھا ہے، آپ میرے پیج پہ جا سکتے ہو، سیم نام ہے، یہی نام ہے اس پیج کا، JK news alert updates. آپ وہاں پہ پوری انفارمیشن آپ کو اس پیج پہ ملے گا، کیونکہ آپ لوگ تو جانتے ہوں گے کہ لائیو پہ میں آپ لوگوں کے سامنے کس طرح سے یہ پکس جو ہے یہ صاف بھی نہیں دکھائی دے گا یا اور کچھ۔ تو پیج پہ میں نے اس ویڈیو کو اپلوڈ کیا ہے۔ جو بھی اس ویڈیو کو دیکھتا ہے، مہربانی کر کے وہ اس پیج پہ جائے اور اس ویڈیو کو دیکھے۔ کانٹیکٹ نمبر بھی میں نے ڈسکرپشن میں دیا ہے اس کا، تو اس کو کانٹیکٹ پھر کرنا، اور فوٹو بھی دیا ہے میں نے اس پیج پہ۔ مہربانی کر کے آپ لوگ پیج پہ جاؤ اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرو۔ آرمی لورس، کیا بات ہے یار۔ آرمی لورس، ایج کیا ہے اس کو؟ آگے کیا؟ اچھا، ایج کیا ہے اس کا؟ السلام علیکم۔ وعلیکم السلام۔ جان ٹھیک بھائی، ٹھیک ہو؟ بس ٹھیک، شکر الحمدللہ۔ سو میرے لائیو آنے کا مقصد یہی ہے، مہربانی کر کے جو بھی اس لائیو کو دیکھتا ہے، میں نے پیج کا نیم بھی سیم یہی رکھا ہے، پیج کا نام بھی یہی رکھا ہے میں نے، JK news alert updates. وہاں پہ جاؤ، آپ کو پوری انفارمیشن ملے گی پیج پہ۔ تو میں نے اس پہ ویڈیو اپلوڈ کیا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ جو بھی اس لائیو کو دیکھتا ہے، اس لائیو کو بھی شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے وہ انہیں واپس مل جائے۔ ہاں دوستو، وہ نماز پڑھنے کے لیے گیا تھا اور نماز پڑھنے کے بعد جب وہ لوٹا تو پھر گھر واپس نہیں لوٹا، وہیں سے مسنگ ہوا ہے۔ تو فیملی کا یہ کہنا تھا کہ اس کا پک جو ہے، اس پہ ایک سٹوری بناؤ، ویڈیو بناؤ، پھر سوشل میڈیا پہ اپلوڈ کرو۔ دوستو، میں نے پھر ویڈیو بھی اپلوڈ کیا تھا پیج پہ، ابھی ابھی میں نے اب ویڈیو اپلوڈ کیا ہے پیج پہ۔ تو آپ لوگ وہاں پہ جاؤ، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ اور اگر کوئی بھی اس بچے کو دیکھے گا، میں نے کانٹیکٹ نمبر رکھا ہے، اس کے باپ کا کانٹیکٹ نمبر میں نے رکھا ہے، تو اس کانٹیکٹ پہ اس کے ساتھ کانٹیکٹ کرنا۔ یہ شاید برتھانہ کا ہے۔ نہیں، یہ پارمپورہ کا رہنے والا ہے، پارمپورہ، سری نگر، پارمپورہ کا رہنے والا ہے یہ۔ دوستو، یہ بس یہی ایک بیٹا ہے اس ماں باپ کو۔ ہاں دوستو، یہی ایک بیٹا ہے اس ماں باپ کو، تو ابھی یہ مسنگ ہوا ہے۔ آپ ذرا یہ سوچو کہ اس ماں باپ پہ کیا بیتی ہوگی اس وقت۔ یہ شاید، اچھا، آرمی لورس، اللہ ٹھیک کرے، انشاءاللہ سب کچھ ٹھیک ہوگا، انشاءاللہ، انشاءاللہ۔ بس دعا کرو اللہ تعالیٰ اسے جلد سے جلد اپنی فیملی میں واپس لائے، یہ جلد سے جلد اپنی فیملی کے پاس آئے۔ شائستہ رحمان، میر افشانہ۔ السلام علیکم برو۔ وعلیکم السلام۔ جی ہاں، ہم اسے جانتے ہیں۔ میر افشان، اچھا، آپ اس کو جانتے ہو؟ لون الطاف، اس کو کیا ہوا ہے؟ وہ مسنگ ہوا ہے یار، یہ مسنگ ہوا ہے۔ تو آپ لوگوں کی دعا کی ضرورت ہے، بس اس کے لیے دعا کرو، اللہ تعالیٰ اسے جلد سے جلد اپنے گھر کے، اپنی فیملی میں لائے۔ اچھا، کسی نے کہا ہے، جی ہاں، ہم اسے جانتے ہیں۔ اچھا، آپ اس کو جانتے ہو؟ انشاءاللہ سب ٹھیک ہوگا، انشاءاللہ، انشاءاللہ جلدی جلدی یہ واپس آ جائے اپنے گھر، اپنی فیملی کو مل جائے۔ آرمی لورس، نام کیا ہے اس کا؟ اس کو دوستو، میں نے پوری انفارمیشن دی ہے پیج پہ، پوری انفارمیشن، آپ کو سب کچھ سمجھ میں آئے گا۔ فیس بک پہ زیادہ سے زیادہ یہ شیئر ہونا چاہیے دوستو، جتنا یہ شیئر ہو جائے گا فیس بک پہ، ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ گھر والوں کو واپس مل جائے۔ ہاں دوستو، اس کی فیملی بہت پریشان ہے، رو رو کے بس یہی گزارش کرتے ہیں، مہربانی کر کے اس ویڈیو کو شیئر کرو، مہربانی کر کے ہمیں یہ بچہ جو ہے، یہ ہمیں واپس ملنا چاہیے۔ وہ مطلب اس وقت وہ بہت پریشان ہے۔ اللہ کرے جلدی اپنی فیملی کو مل جائے، آمین۔ بس یہِ گژھِ، اللہ تعالیٰ گژھِ بوزُن، اللہ تعالیٰ گژھِ بوزُن، یہِ گژھِ جلدی جلدی پننہِ فیملی اَتھِ یُن۔ کیازِ تُہۍ وٕچھِو پَنٕنۍ، یہِ چھُ لۄکُٹ 13 وُہُر، لۄکُٹ 13 وُہُر بَچہِ چھُ یہِ۔ تہٕ یہِ گٔیو نٮ۪مازِ، نٮ۪ماز یُتھُے گوٚو یہِ جمعہ پَرنہِ، تہٕ تورٕ ہیوٚک نہٕ یہِ، پَتہٕ آو نہٕ یہِ، تَتہِ پٮ۪ٹھ آو نہٕ یہِ اَتھِ گَرِکٮ۪ن کِہیٖنۍ، تَتے پٮ۪ٹھ چھُ یہِ مِسِنٛگ۔ مان ژٕ، 2 بَجے پٮ۪ٹھ چھُ یہِ مِسِنٛگ، اوٚتانۍ آو یِہِنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد فون، أمۍ سُنٛد ویٖڈیو کَر اَپلوڈ، تہٕ اَمہِ موٗجوٗب کوٚر مےٚ پَتہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ، فیس بُکَس پٮ۪ٹھ کوٚر مےٚ یہِ ویٖڈیو اَپلوڈ۔ تہٕ تَتھ منٛز چھِ مےٚ واریاہ رِکویسٹ کٔرمٕژ کہِ یُس تہِ یہِ ویٖڈیو وٕچھِ، یُس تہِ ویٖڈیو وٕچھان آسہِ، سُہ کَرِ یَتھ ویٖڈیوَس زیادٕ کھۄتہٕ زیادٕ شیئر۔ ہو سکتا ہے تُہُنٛد اَکھ شیئر کَرنہٕ سۭتۍ ما ہیٚکہِ یہِ واپَس مِلِتھ۔ تہٕ تَتھ پٮ۪ٹھ چھُ مےٚ تٔمۍ سُنٛد کَنٹیکٹ نمبر تہِ تھوٚومُت دِتھ۔ دوستو، تٔمۍ سُنٛد کَنٹیکٹ نمبر تہِ چھُ مےٚ، أمۍ سٕنٛدِس فادر سُنٛد کَنٹیکٹ نمبر چھُ مےٚ تھوٚومُت دِتھ۔ دوستو، اگر کانٛہہ تہِ أمِس وٕچھِ، کُنہِ جایہِ تہِ وٕچھِ، سُہ کَرِ أمۍ سٕنٛدِس مٲلِس سۭتۍ رٲبطہٕ۔ اور ہو سکتا ہے، تُہنٛدِ أکہِ شیئر کرنہٕ سۭتۍ ما یِیہِ یہِ اَتھِ۔ تَمہِ موٗجوٗب چھُسو بہٕ تۄہہِ سارنٕے گُزٲرِش کران، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، یہِ گژھِ واتُن پرٛٮ۪تھ أکِس نِش۔ ہو سکتا ہے تُہنٛد اَکھ شیئر کرنہٕ سۭتۍ ما یِیہِ یہِ اَتھِ۔ تہٕ تُہۍ کٔرۍزیو پیجَس پٮ۪ٹھ، گٔژھۍزیو ضروٗری پیجَس پٮ۪ٹھ وٕچھزیو اور پَتہٕ کٔرۍزیو تَتہِ شیئر۔ شاید نہیں تو اللہ کرے جلدی مل جائے، آمین۔ ارے یہ کب مس ہو گیا؟ خدایا رحم، اللہ اس کو جلد اپنے گھر پہنچائے۔ 2 بجے سے یہ مسنگ ہوا ہے، جمعہ نماز پڑھنے کے لیے گیا تھا تو وہاں سے پھر یہ واپس نہیں لوٹا۔ پارمپورہ سری نگر کا رہنے والا ہے یہ۔ دوستو، مہربانی کر کے آپ لوگ پیج پہ جانا، ضرور آپ پیج پہ، فیس بک پیج پہ جانا، سیم نیم یہی ہے، اسی نام سے آپ سرچ کرنا، JK news alert updates, اور پھر اس ویڈیو کو شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ فیملی کو واپس مل جائے۔ دوستو، اس کی فیملی ابھی بہت پریشان ہے، بہت پریشان، رو رو کے ابھی وہ ان لوگوں نے برا حال کیا ہے، کیونکہ ان کو بس یہی ایک بیٹا ہے، یہی اکلوتا بیٹا ہے ان کو۔ آرمی لورس، اوکے، شیئر کروں گا بھائی۔ چلو ٹھیک ہے بھائی، شکریہ۔ بس شیئر کرنا ہے اور کچھ نہیں کرنا ہے۔ ہو سکتا ہے شیئر کرنے سے یہ واپس مل جائے، کیونکہ آپ لوگ تو جانتے ہوں گے، اگر کوئی بھی پرابلم جب بھی ہوتا ہے، چاہے کسی کو مدد کی ضرورت ہوتی ہے، چاہے اور کچھ، تو پھر سوشل میڈیا کے ذریعے بس سیکنڈوں میں، ود ان سیکنڈوں میں مدد ہوتا ہے۔ وہ بھی آپ لوگوں کی مہربانی سے، جب آپ لوگ شیئر کرو گے تو ہو سکتا ہے اس فیملی کو یہ واپس مل جائے، صحیح سلامت مل جائے۔ ملک طرح، اس کو کیا ہوا ہے برو؟ بھائی، یہ مسنگ ہوا ہے، 2 بجے سے یہ مسنگ ہے۔ دوستو، یہ میرا کزن برو ہے۔ ہاں دوستو، میرا کزن برو ہے یہ۔ دوستو، اس کی فیملی ابھی بہت پریشان ہے۔ دوستو، ان لوگوں کا فون آیا ہے، یہ مسنگ ہوا ہے، تو آپ لوگ ایک سٹوری بناؤ، تو پھر اس کو سوشل میڈیا پہ اپلوڈ کرو۔ ہو سکتا ہے کوئی اگر اس کو دیکھے گا تو پھر یہ ہمیں واپس مل جائے گا۔ اسی لیے سبھی لوگ اس کو شیئر کرو، سبھی لوگ جو بھی دیکھتا ہے اس کو شیئر کرنا۔ تو فیس بک پیج پہ جانا، فیس بک پیج پہ آپ کو پوری انفارمیشن ملے گی۔ وہاں پہ میں نے اس کا فادر جو ہے اس کا کانٹیکٹ نمبر بھی دیا ہے۔ تو اگر کوئی بھی اس کو دیکھے گا تو اس کانٹیکٹ نمبر پہ رابطہ کرنا۔ ہو سکتا ہے، یا اگر کوئی بھی اس کو دیکھے گا، اس کانٹیکٹ نمبر پہ رابطہ کرنا ضرور۔ ہاں دوستو، رو رو کے ان لوگوں نے برا حال کیا ہے اپنا۔ آپ لوگ تو جانتے ہی ہوں گے کہ اکلوتا بیٹا ہے اس کو، یہ اس کا اکلوتا بیٹا ہے، وہی مسنگ ہوا ہے۔ ذرا یہ سوچو آپ لوگ، ذرا یہ سوچو، جب ایک ماں باپ کو ایک بیٹا مسنگ ہوتا ہے، یا خدا نہ خواستہ اس کے ساتھ کوئی دردناک حادثہ ہوتا ہے، تو پھر اس وقت کیا کر رہی ہوگی وہ ماں باپ، کیا کرتے ہیں، کیا بیتتی ہوگی ان ماں باپ پہ؟ ذرا یہ بات سوچو یار۔ اسی لیے یار، جتنا ہو سکے، آپ سے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ دوستو، آپ لوگ تو جانتے ہی ہوں گے کہ آپ کا ایک شیئر کرنے سے، مجھے معلوم ہے جتنا یہ شیئر ہو جائے گا، ہو سکتا ہے، مجھے اتنا، مطلب، 100% مجھے یقین ہے یہ واپس مل جائے گا۔ اگر کوئی اس کو دیکھے گا تو وہ، اس کے فادر کا میں نے کانٹیکٹ نمبر دیا ہے، اس پر کانٹیکٹ کرنا۔ کانٹیکٹ نمبر میں نے وہاں ڈسکرپشن میں دیا ہے اور ویڈیو میں بھی دیا ہے میں نے کانٹیکٹ نمبر، تو ضرور اس کو شیئر کرنا۔ اللهم دوستو، جو بھی نیا جڑ گیا ہے اس لائیو میں، دوستو، میں ان لوگوں کو یہ بات بتانا چاہتا ہوں۔ دوستو، ایک محض 13 سال کا لڑکا جو میرا کزن برو ہے، ہاں دوستو، یہ میرا کزن برو ہے، 2 بجے سے یہ مسنگ ہے دوستو۔ نماز پڑھنے کے لیے گیا تھا، نماز پڑھنے کے بعد یہ واپس نہیں لوٹا۔ تو پارمپورہ کا رہنے والا ہے یہ دوستو، پارمپورہ سری نگر میں یہ رہتا ہے۔ تو تب سے یہ مسنگ ہے، ابھی تک یہ واپس نہیں ملا۔ مہربانی کر کے جو بھی اس ویڈیو کو دیکھے گا، مہربانی کر کے وہ اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ اور پیج پہ، فیس بک پہ بھی میں نے یہ اپلوڈ کیا ہے، سیم نام، بس سیم نیم یہی ہے جو چینل کا ہے، یہی پیج کا بھی نام ہے۔ تو سرچ کرو اور اس ویڈیو کو دیکھو اور دیکھنے کے بعد اس کو شیئر کرنا، مہربانی کر کے اس کو ضرور شیئر کرنا۔ یونس بٹ، کیا ہونے لگا یہ کشمیر میں؟ خدا کٔرنَس حفاظت پنٕنۍ، اللہ تعالیٰ کٔرِن حفاظت أمِس، گژھِ اللہ تعالیٰ ٲسِن بوزان، گژھِ جلد سے جلد پننہِ فیملی نِش واتُن۔ دوستو، سٲلِم کٔرِو دُعا، یُس تہِ وٕنکیٚنَس لایوَس منٛز جُڑِتھ چھُ، سُہ کَرِ أمۍ سٕنٛدِ خٲطرٕ دُعا۔ اللہ تعالیٰ گژھِ جلدی جلدی، مطلب، اللہ تعالیٰ گژھِ جلد أمِس پننٮ۪ن گرِکٮ۪ن سۭتۍ واپس اَنُن، گرِکٮ۪ن نِش واپس اَنُن۔ دوستو، خوشی گژھِ یہِ، مطلب، یہِ پنُن گرٕ واپس یُن۔ دوستو، بس صرف دُعا ہٕنٛز ضروٗرت چھِ۔ ہو سکتا ہے تۄہہِ منٛز آسہِ کانٛہہ یُتھ، مطلب، اَسہِ منٛز آسہِ کانٛہہ یُتھ نیک، ییٚمۍ سُنٛد دُعا قبوٗل گژھِ۔ مہربٲنی کٔرِتھ کٔرِو أمِس خٲطرٕ دُعا۔ اللہ تعالیٰ گژھِ، یہِ گژھِ پننہِ فیملی جلدی جلدی پننہِ فیملی نِش واتُن۔ تو جلدی کٔرِو أمۍ سٕنٛدِ خٲطرٕ دُعا۔ ہو سکتا ہے اگر اللہ تعالیٰ وٕنکیٚنَس بوزان آسہِ أمۍ سُنٛد، اَسہِ منٛز گژھِ کٲنٛسہِ ہُنٛد دُعا تہِ قبوٗل اور یہِ یی پننہِ فیملی نِش۔ دوستو، یہِ چھُ 13 وُہُر، بارہمپورہ سرینگرس منٛز یہِ روزان۔ دوستو، کانٹیکٹ نمبر چھُ مےٚ دیُتمُت أمۍ سُنٛد ڈسکرپشنس منٛز پیجس پٮ۪ٹھ دوستو۔ تہٕ اگر تُہۍ یژھان چھِو وٕچھُن تہٕ تُہۍ گٔژھۍزیو تور، تَتھ پٮ۪ٹھ یِیو تۄہہِ پوٗرٕ انفارمیشن چھِ تَتھ منٛز دِتھ۔ تہٕ تَتہِ کٔرۍزیو ویڈیو ضروٗر شیئر۔ ہاں دوستو، ضروٗر کٔرۍزیو شیئر۔ ہو سکتا ہے تُہنٛد اکھ شیئر کرنہٕ سۭتۍ ما یِیہِ پننہِ فیملی واپس۔ تو بیٚیہِ چھُس بہٕ سارنٕے یِہے گُزٲرِش کران، مہربٲنی کٔرِتھ دُعا روٗزِو کران، بس دُعا کٔرِو، دعاؤں کی بہت ضرورت ہے۔ تو بس دعا کرتے رہو، ہو سکتا ہے آپ کا ایک دعا کرنے سے یہ گھر واپس آئے۔ تو اللہ تعالیٰ اس کو گھر اپنے واپس لائے۔ تو اللہ تعالیٰ اسے صحیح سلامت رکھے۔ بس دعاؤں کی ضرورت ہے۔ آمین ثم آمین۔ بس اللہ تعالیٰ ٲسِن بوزان، یہِ گژھِ جلدی جلدی گرٕ یُن واپس۔ کیٛازِ أمۍ سٕنٛز فیملی چھِ وٕنکیٚنَس ییٖژاہ پریشان۔ دوستو، تُہۍ ٲسِو پانہٕ تہِ سونٛچان، وٕنکیٚنَس ماہِ رمضان چھِ چلان، مطلب، ماہِ رمضانَس منٛز چھِ سٲلِم انتظار کران، مطلب، افطار کر واتہِ، أسۍ کرو افطار یا نماز، باقی چیٖز۔ دوستو، أمۍ سٕنٛز فیملی چھِ وٕنکیٚنَس یہِ انتظار کران، یہِ کر واتہِ اَسہِ گرٕ۔ دوستو، مطلب، یِہوٚے اکھ نیٚچوٗ چھُ تِمن، تِمن چھِ وٕنکیٚنَس یِہوٚے اکھ نیٚچوٗ، دوستو، یِہوٚے اکھ سہارٕ اوس تِمن، مگر یہ بھی نہیں، ان کے پاس ابھی یہ بھی نہیں رہا۔ اسی لیے میں آپ سبھی سے یہی گزارش کرتا ہوں، مہربانی کر کے اس کے لیے دعا کرو، اللہ تعالیٰ اس کو سلامت رکھے اور اپنے گھر واپس لائے۔ اللہ پاک اس کو سلامت رکھے، آمین ثم آمین۔ دوستو، بس دعا کٔرِو، بس دعا ہٕنٛز چھِ ضروٗرت۔ یوٗتاہ تُہۍ دعا ہیٚکِو کٔرِتھ، ہو سکتا ہے اَسہِ منٛز آسہِ کانٛہہ نیک اِنسان۔ دوستو، سٲری آسن نہٕ میٲنۍ پٲٹھۍ گُناہ گار کِہیٖنۍ۔ اَسہِ منٛز آسہِ کانٛہہ نیک اِنسان، ییٚمۍ سُنٛد دعا قبوٗل گژھِ۔ دوستو، تُہۍ چھِو پانہٕ تہِ زانان، ماہِ رمضان یُس روزدر آسہِ، روزدار آسہِ، روزٕ آسہِ تھاوان، دوستو، اللہ تعالیٰ چھُنہٕ تٔمۍ سُنٛد دعا رد کران کِہیٖنۍ۔ تَمہِ موٗجوٗب چھُسو بہٕ تۄہہِ وَنان، مہربٲنی کٔرِتھ یوٗتاہ تہِ تُہۍ ہیٚکِو وٕنکیٚنَس کٔرِو أمۍ سٕنٛدِ خٲطرٕ دعا، دعا کٔرِو أمۍ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ گژھِ أمِس سلامت تھاوُن اور أمِس گژھِ اللہ تعالیٰ جلد سے جلد پَنُن گَرٕ واپس اَنُن۔ یہِ گژھِ پننہِ فیملی خۄشحال واپس یُن پننہِ فیملی منٛز۔ تو دوستو، گُزٲرِش چھُس بہٕ یِہوٚے کران، بس میون لایِو یِنُک مقصد اوس آز یِہوٚے، باقی نہٕ کِہیٖنۍ، بس یِہوٚے اوس میون لایِو یِنُک مقصد کہِ یہِ گژھِ پننہِ فیملی واپس میلُن صحیح سلامت۔ اور بیٚیہِ کٔرِو کٲم، یُس تہِ لایوَس سۭتۍ جُڑِتھ چھُ، سُہ اگر یژھِ، سُہ گژھِ پیجَس پٮ۪ٹھ، میٲنِس فیس بُک پیجَس پٮ۪ٹھ، سیم نیم چھُ یہِ، سیم ناو چھُ یِہوٚے، JK news alert updates. تو تَتہِ کَرِ شِیر، ہو سکتا ہے تُہنٛدِ أکہِ شِیر کرنہٕ سۭتۍ ما ہیٚکہِ یہِ پننہِ فیملی نِش واپس وٲتِتھ۔ تو عامر، عامر، السلام علیکم۔ وعلیکم السلام عامر بھائی، ٹھیک ہو؟ ٹھیک ہو جگر؟ ٹھیک ہو؟ گھر پہ سب ٹھیک ہے؟ شکر الحمدللہ۔ تُہۍ چھِو سٲری ٹھیٖک؟ بَتہٕ وَتہٕ کھیوٚوا، نٮ۪ماز پٔروا؟ صلی اللہ علیک یا عامر، عامر، اوے، چلو ٹھیٖک ہے۔ ان نون پرسن سلامت رکھے، بس دعا کٔرِو أمۍ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ تھٲیِن أمِس سلامت۔ تہٕ بیٚیہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو شِیر، ویٖڈیو روٗزیو شِیر کران۔ ہو سکتا ہے تُہنٛدِ اَکہِ شِیر کرنہٕ سۭتۍ ما ہیٚکہِ پننہِ فیملی نِش واپس وٲتِتھ۔ دوستو، تُہۍ چھِو پانہٕ تہِ زانان، جب کوئی بھی پرابلم ہو، کانٛہہ تہِ ٹینشن چھِ آسان، کانٛہہ تہِ پریشٲنی چھِ آسان، کُنہِ چیٖزٕچ مدد چھِ آسان ضروٗرت، دوستو، سوشل میڈیا پہ سب کچھ ہوتا ہے۔ دوستو، مجھے یقین ہے آپ لوگوں پر، جب آپ اس کو شیئر کرو گے، ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ واپس مل جائے۔ رخسانہ، انشاءاللہ جلد واپس آئے گا، انشاءاللہ، انشاءاللہ۔ میں عامر نہیں ہوں، مجھے معلوم ہے۔ چلو ٹھیک ہے، میں اس کی وائف ہوں۔ چلو ٹھیک، شکر، شکر۔ بتہٕ کھیوٚوا؟ شیئر کیا یار، چلو ٹھیک ہے، آرمی لورز، شکریہ۔ آپ ٹھیک ہو؟ بس شکر الحمدللہ، بہٕ چھُس ٹھیٖک۔ عامر سید جنواری، یہ کدھر رہتا ہے؟ یہ پارمپورہ سرینگر کا رہنے والا ہے۔ عامر، ہاں، کھانا کھایا؟ چلو ٹھیک چھُ۔ نماز پٔروا؟ اَوَے پٔر، چلو ٹھیٖک۔ ہُہ کَتہِ چھُ میون مامتُر بوے کَتہِ؟ سُہ آسہِ ذرا میچ وٕچھان وٕنکیٚنَس۔ نَتہٕ ما گژھِ وٕنکیٚنَسٕے میچ گِنٛدنہِ۔ تٔمۍ چھُ دیُتمُت پوسٹ فیس بُکَس، اَسہِ ہسا چھُ میچ صُبحَس۔ کِنہٕ آتھوارِ دۄہ چھُکھ؟ نَتہٕ آسہِ گِنٛدان سُہ وٕنکیٚنَس فری فایر، کیٛازِ سُہ چھُ فری فایرُک شوقیٖن۔ نجمہ دی چھا ٹھیٖک؟ آ، شُکُر الحمدللہ، سٲری ٹھیٖک۔ تُہۍ چھِو پانہٕ ٹھیٖک؟ بھائی بس شُکُر، شِیر کٔرۍزیو، مہربٲنی کٔرِتھ یُس تہِ لایوَس سۭتۍ جُڑِتھ آسہِ، سُہ گژھِ پیجَس پٮ۪ٹھ۔ پیجَس تہِ چھِ سیم ناو یِہوٚے، JK news alert updates. سُہ کٔرۍزیو تَتہِ ویٖڈیو شِیر۔ تہٕ ہو سکتا ہے تُہنٛدِ أکہِ شِیر کرنہٕ سۭتۍ ما ہیٚکہِ واپس پننہِ فیملی منٛز واپس یِتھ۔ دوستو، میون لایِو یِنُک مقصد اوس یِہوٚے، تہٕ أمۍ سُنٛد فادر یُس اوس، تٔمۍ کَرے کال، دوٚپُن، یِتھ کٔنۍ ہسا چھِ دٔلیٖل۔ دوستو، بہت پریشان ہوئے ہیں اس وقت۔ تو پھر میں نے وہ ویڈیو اپلوڈ کیا ہے سوشل میڈیا پہ۔ تو آپ لوگوں کی، بس مجھے آپ لوگوں کی مدد چاہیے۔ دوستو، پہلے ہمیں اللہ کا مدد چاہیے اور اس کے بعد مجھے آپ لوگوں کا مدد چاہیے۔ مہربانی کر کے یار، جب آپ لوگ مجھے مدد نہیں کرو گے، پھر کون کرے گا؟ اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے وہ واپس مل جائے۔ نجمہ دی چھا ٹھیٖک؟ عنایت جان چھا ٹھیٖک؟ شُکُر الحمدللہ، سُہ چھُ ٹھیٖک۔ ان نون پرسن ٹھیک ہے، چلو بھائی ٹھیک ہے۔ دوستو، یوٗتاہ تہِ یہِ شِیر گژھِ، دوستو، یوٗتاہ تہِ یہِ برونٛٹھ کُن واتہِ، یوٗتاہ تُہۍ یہِ اَتھ ویٖڈیوَس شِیر کٔرِو پننٮ۪ن دوستَن سۭتۍ، دوستو، تیوٗتاہ ہیٚکہِ جلدی جلدی یہِ واپس میٖلِتھ۔ کوڑیا، ہیلو۔ I miss you میرے بھائی جان بٹ بہت زیادہ۔ چلو یار، ٹھیک ہے۔ مرین، ہا ہا ہا۔ اے، کس پہ ہنس رہے ہو یار؟ بس لائیو کو زیادہ سے زیادہ شیئر کرو اور کچھ نہیں ہے۔ تو ویڈیو وہاں پہ جاؤ، فیس بک پیج پہ بھی جانا، وہاں پہ شیئر کرنا۔ تو پھر جب یہ شیئر ہو جائے گا، ہو سکتا ہے شیئر ہونے سے پھر یہ واپس مل جائے گا۔ مہرین، انڈیا ورسز پاکستان، چلو ٹھیک ہے۔ India versus Pakistan. بیٚیہِ بوزنٲیِو تُہۍ، بیٚیہِ چھِو تُہۍ ٹھیٖک؟ بوز، کیٛاہ بوز؟ یا اللہ۔ دوستو، اگر کانٛہہ لایوَس سۭتۍ وٕنکیٚنَس، اگر لایوَس منٛز کانٛہہ نوٚو جُڑیو، دوستو، بہٕ چھُس تٔمِس گُزٲرِش کران، مہربٲنی کٔرِتھ کٔرۍزیو ویٖڈیو شِیر، پیجَس پٮ۪ٹھ گٔژھۍزیو، یہِ کٔرۍزیو شِیر۔ ہو سکتا ہے تُہنٛدِ أکہِ شِیر کرنہٕ سۭتۍ ما یِیہِ واپس، تُہنٛدِ أکہِ شِیر کرنہٕ سۭتۍ ما ہیٚکہِ کانٛہہ أمِس وٕچھِتھ اور پتہٕ ہیٚکہِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن سۭتۍ رٲبطہٕ کٔرِتھ۔ مےٚ چھُ أمۍ سُنٛد، یہِ چھُ مےٚ نیوٗمُت، کیٛاہ چھِ اَتھ وَنان؟ دوستو، تٔمۍ سٕنٛدِس فادر سُنٛد کانٹیکٹ نمبر چھُ مےٚ دیُتمُت، تہٕ تٔمۍ سٕنٛدِس فادر سُنٛد کانٹیکٹ نمبر چھُ مےٚ دیُتمُت۔ یُس تہِ تٔمِس وٕچھِ، سُہ کَرِ تٔمۍ سٕنٛدِس فادرَس سۭتۍ کانٹیکٹ۔ ماہریٖن۔ Poonam parent. Kashmir breaking. ہو ہو، سر، وَن سا یار، میں نے۔ حنان، حنان، ٹھیک ہو برو؟ گھر میں سب ٹھیک ہو؟ بس شکر الحمدللہ۔ کشمیر بریکنگ، ٹھیک ہو عرفان بھائی؟ بس شکر الحمدللہ یار، ژٕ بوزناو، ژٕ چھُکھ ٹھیٖک؟ آج بہت سیڈ نیوز آئی ہے یار، کزن برو مسنگ ہوا ہے 2 بجے۔ تو 2 بجے سے وہ ابھی دکھائی نہیں دے رہا ہے، اسی لیے لائیو آنا پڑا ہے، اور لائیو آنا پڑا تو میں نے ویڈیو بھی اپلوڈ کیا۔ اس کے فادر نے پھر فون کیا ہے یار، وہ مسنگ ہوا ہے، تو آپ لوگ، آپ ایک سٹوری بناؤ، تو پھر سوشل میڈیا پہ اپلوڈ کرو۔ ہو سکتا ہے اپلوڈ کرنے سے کوئی اس کو دیکھے، کوئی اس کو دیکھے، کوئی اس پکچر کو، فوٹو کو دیکھے تو پھر یہ اپنے گھر واپس آئے۔ دوستو، مجھے آپ لوگوں پہ بہت بھروسہ ہے۔ مہربانی کر کے جو بھی اس ویڈیو کو دیکھے گا، دوستو، میں نے سوشل میڈیا، میں نے فیس بک پہ اس ویڈیو کو اپلوڈ کیا ہے، تو اس ویڈیو کو ضرور ضرور شیئر کرنا۔ تو اگر کوئی بھی اس کو دیکھے گا، تو میں نے اس کا فوٹو بھی دیا ہے، اگر کوئی بھی اس کو دیکھے گا، مہربانی کر کے ان کے گھر والوں کے ساتھ رابطہ کرنا۔ کانٹیکٹ نمبر میں نے دیا ہے اس پہ۔ السلام علیکم۔ وعلیکم السلام۔ تٔمِس کٔرۍزِ اوبا عنایت جانس۔ چلو ٹھیٖک چھُ، بہٕ کرس۔ کشمیر بریکنگ، 12K۔ چشمو کِنۍ چھِ أچھ وسان۔ بے شک یار، چشمو کِنۍ چھِ أچھ وسان آز۔ آز چھِ چشمو کِنۍ أچھ وسان۔ کویٹ۔ آز چھِ چشمو کِنۍ أچھ وسان یار۔ تُہۍ وٕچھِو پَنٕنۍ یار، 2 بجہِ بٲگۍ گوٚو سُہ نٮ۪ماز پَرنہِ تہٕ پَتہٕ تَتہِ پٮ۪ٹھ ہیوٚک نہٕ سُہ واپَس یِتھ کِہیٖنۍ۔ تَتے پٮ۪ٹھ چھُ سُہ مِسِنٛگ۔ دوستو، پارم پورہ سرینگر سے ہی وہ مسنگ ہوا ہے، پارم پورہ سے ہی وہ مسنگ ہوا ہے۔ تو کشمیر الرٹ اپڈیٹس ہوں میں کیا ہوا ہے یار؟ کشمیر الرٹ اپڈیٹس ہوں میں کیا ہوا ہے یار؟ کشمیر الرٹ بھائی، کزن برو مسنگ ہوا ہے 2 بجے سے یار، وہ ابھی دکھائی نہیں دے رہا ہے۔ 2 بجے گوٚو نماز پرنہِ یار، تتہِ پٮ۪ٹھ آو نہٕ واپس کینٛہہ، تو وہیں سے وہ مسنگ ہوا ہے۔ اور یور کر یِکھ، اور یِمہٕ بہٕ عیٖز پٮ۪ٹھ، انشاءاللہ۔ او ماہرین، یہ کیا لکھ رہے ہو؟ پورنِک، یہ کیا، اس کا مطلب کیا ہے؟ کیا چھُو لیکھان یار؟ کشمیر بریکنگ 12K، اچھا، آپ نے اس کو پیٹا ہوگا ہے، واہ، واہ۔ او نہیں یار، میں کیوں اس کو پیٹوں گا؟ میں اس کو نہیں پیٹوں گا یار، کیا کہہ رہے ہو؟ عیٖد چھُ ٹایم، عیٖد کتہِ چھُ ٹایم؟ عیٖد روٗدۍ 13 دۄہ۔ عیٖز پٮ۪ٹھ یِمہٕ بہٕ اور انشاءاللہ، دوٚیمہِ عیٖد۔ آز چھِ چشمو کِنۍ أچھ وسان، واللہ بے شک چھِ آز چشمو کِنۍ أچھ وسان۔ پریشٲنی یار، بیٚیہِ کیٛاہ؟ آج بہت سیڈ ہو گئے ہم، عامر، عامر۔ ادٕ کیٛاہ؟ ماہریٖن انڈونیشیا۔ اَدٕ کیٛاہ، چلو ٹھیٖک، شُکُر، الحمدللہ، الحمدللہ۔ Do you play Free Fire? یار، میں تو فری فائر ہی نہیں کھیل رہا ہوں، بہٕ کیٛاہ فری فائر گِنٛدٕ؟ میں ہوں نا، کل ہم دونوں اس کو ڈھونڈیں گے انشاءاللہ۔ چلو ٹھیٖک، صُبحَس روٗزِو تیار، صُبحَس 10 بجے گژھو أسۍ ژھانٛڈنہِ سٲرسٕے، پھیرو أسۍ سٲرسٕے سرینگرَس۔ أسۍ تُلو فوٹو اکھ، تَتھ بَناوو یِتھ کٔنٮ۪تھ فوٹو، پَتہٕ لگاوو پَتہٕ لوٗر تَل تہٕ پَتہٕ کَرو أسۍ اس کو، جو بھی دیکھے گا رابطہ کرنا اس پہ۔ شبروز بٹ، گھر میں سب ٹھیک ہے؟ بس شکر الحمدللہ، گرِ چھِ سٲری ٹھیٖک۔ حیدر عزیز، السلام علیکم۔ وعلیکم السلام۔ ماہریٖن، I love you Free Fire۔ آ، ژٕ روز گِنٛدان فری فایر، بس ژےٚ کیٛاہ چھُے بیٚیہِ کَرُن؟ بیٚیہِ چھے نہٕ ژےٚ تَمہِ ورٲے کٲم۔ اکھ گِنٛدکھ ژٕ فری فایر تہٕ بیٚیہِ گٔژھۍ زِ ژٕ میچ گِنٛدنہِ پگاہ آتھوارِ دۄہ، آتھوارِ دۄہ چھُے ژےٚ میچ۔ تھاوان چھِو سٹیٹس، ہے کیٛاہ سٹیٹس چھُکھ تھاوان یار؟ بہٕ تہِ تھاوَے سٹیٹس۔ بھائی بس یہی گزارش ہے یار، بہت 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 یہی گزارش ہے آپ لوگوں سے، مہربانی کر کے یار اس ویڈیو کو ضرور شیئر کرنا۔ واے خدایا، واے خدایا۔ بس روز روز ہمارے کشمیر میں اتنے دردناک حادثے دیکھنے کو ملتے ہیں دوستو۔ ابھی ابھی 6، افطاری کے بعد پٹن میں ایکسیڈنٹ ہوا ہے دوستو۔ ایک ویگن are والے کو ٹاٹا موبائل کے ساتھ ایکسیڈنٹ ہوا ہے دوستو۔ شکر ہے اللہ کا، وہ دونوں ہی بچ گئے ہیں، تو مگر زخمی ہوئے ہیں، ان لوگوں کو ہاسپٹل پہنچایا گیا۔ تو ان کے لیے بھی دعا کرنا، اللہ تعالیٰ انہیں جلد سے جلد شفا دے، اللہ تعالیٰ انہیں جلد سے جلد شفا دے۔ ہاں دوستو، سبھی کے لیے دعا کرنا چاہیے، تو اللہ تعالیٰ انہیں جلد سے جلد شفا دے۔ تو کل بھی ایک دردناک حادثہ پیش آیا تھا، یا بڈگام میں بھی ایک دردناک حادثہ پیش آیا۔ ایک بندہ جو ہے، تو آپ لوگ تو جانتے ہوں گے کہ آج روزہ ہے، آج روزے کی وجہ سے شاید اس کو سر میں تھوڑا درد ہونے لگا ہے یا اس کو کوئی جلن ہونے لگی ہے۔ اس نے سوچا کہ میں جاؤں، مجھے تھوڑا نہانا ہے، چلو میں نہانے جاؤں گا، تو ہو سکتا ہے مجھے ریلیکس ملے گی پھر نہانے سے۔ تو دوستو، پھر کیا ہوا؟ دوستو، ہوا کیا پھر؟ دوستو، جب وہ نہانے گیا تو وہاں پہ اس کو چکر آ گیا پانی میں ہی، تو پانی میں ہی پھر اس کی جان چلی گئی۔ اللہ تعالیٰ اسے جنت الفردوس عطا کرے۔ آج کیا کیا ہو رہا ہے ہمارے کشمیر میں بھائی، یا بے شک آج بہت دردناک حادثے دیکھنے کو ملتے ہیں۔ خدا کی قسم، بہت پریشانی ہوتی ہے پھر ایسے واقعات دیکھنے سے۔ ہمارے ساتھ آج ایک دردناک حادثہ پیش آیا ہے۔ یہ بھی ایک دردناک حادثہ ہی ہے دوستو۔ ہمارا ایک کزن برو نماز پڑھنے کے لیے گیا تھا، جمعے کی نماز پڑھنے کے لیے گیا تھا، وہاں سے پھر واپس ہی نہیں وہ لوٹا۔ نصرت محی الدین، اللہ تعالیٰ کٔرنَس پنٕنۍ حفاظت۔ چلو، اللہ تعالیٰ کٔرِن تٔمِس پنٕنۍ حفاظت، سٲلِم کٔرۍزیو دُعا۔ بس مےٚ چھُ یِہوٚے گُزٲرِش سارنٕے سۭتۍ دوستو، کیونکہ میں نے سوچا کہ میں اپنی یوٹیوب فیملی سے یہ بات شیئر کروں گا، تو جو بھی اس کو دیکھتا ہے تو مہربانی کر کے اس کے لیے دعا کرو، اللہ تعالیٰ اسے حفاظت کرے، اللہ تعالیٰ اسے جلد سے جلد اپنی فیملی میں واپس لائے۔ تو یہی گزارش میں آپ سبھی لوگوں سے کرتا ہوں، مہربانی کر کے دعا کرو ان کے لیے۔ بس دعاؤں کی بہت ضرورت ہے اور کچھ نہیں۔ آج ماہ رمضان چل رہا ہے دوستو، میں آپ سبھی سے یہ گزارش کرتا ہوں، میری طرح کو، مطلب، آپ لوگ میری طرح گنہگار تو نہیں ہوں گے۔ ہم میں سے کوئی نیک بندہ ہوگا جو اللہ کو پیارا لگتا ہے۔ میں آپ سبھی سے یہی گزارش کرتا ہوں، مہربانی کر کے اس کے لیے دعا کرو، اللہ تعالیٰ اسے حفاظت رکھے۔ نصرت محی الدین، کہاں سے مس ہوا ہے یہ؟ دوستو، یہ پارم پورہ میں ہی رہتا ہے۔ پارم پورہ سے وہ پھر نماز پڑھنے کے لیے، جمعہ کی نماز پڑھنے کے لیے گیا۔ دوستو، 13 سال کا ہے یہ، نماز پڑھنے کے لیے گیا تو نماز پڑھنے کے بعد وہ پھر واپس ہی نہیں لوٹا۔ گھر والے انتظار کر رہے تھے، وہ نماز پڑھنے کے لیے گیا ہے تو بس ابھی آئے گا۔ تو پھر کیا ہوا، تو انتظار کرتے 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 اب شام ہو گیا۔ شام کے وقت پھر ان لوگوں نے مجھے فون کیا ہے تو یہ مسنگ ہوا ہے۔ تو پھر میں نے ایک ویڈیو بنایا ہے، سوشل میڈیا پہ اپلوڈ کیا ہے، فیس بک پہ میں نے وہ اپلوڈ کیا ہے۔ مہربانی کر کے بس یہی مقصد تھا، اگر کوئی اس کو شیئر کرے گا، اگر شیئر کرے گا، ہو سکتا ہے شیئر کرنے سے پھر یہ واپس مل جائے گا، ہو سکتا ہے شیئر کرنے سے وہ ویڈیو ان لوگوں تک پہنچ جائے گا۔ تو جو اس کو دیکھے گا، پھر ان کے گھر والوں کے ساتھ رابطہ کرے گا، میں نے کانٹیکٹ نمبر بھی دیا ہے۔ بٹ عاصمہ، اللہ تعالیٰ کٔرِن سارنٕے اصلُک ہدایت، یور اللہ اس کو اپنے حفظ و امان میں رکھے، آمین ثم آمین۔ نصرت محی الدین، انشاءاللہ سب کچھ ٹھیک ہوگا برو، اللہ پہ بھروسہ رکھو۔ بس مجھے بس اللہ پہ ہی ابھی بھروسہ ہے، بس جو اللہ کرے گا وہ وہی ٹھیک ہوگا۔ بس یہِ چھُ سٲلِم خۄدایَس تام، خۄدا یہِ کَرِ تہِ چھُ ٹھیٖک کران۔ اللہ تعالیٰ یژھِ نہٕ زٕہٕنۍ تہِ پنٛنِس بنٛدَس پٮ۪ٹھ کانٛہہ تہِ کانٛہہ غلط، تُہۍ چھِو پانہٕ تہِ زانان۔ اللہ تعالیٰ یژھِ نہٕ زٕہٕنۍ پنٛنِس بنٛدَس پٮ۪ٹھ غلط تہِ۔ خۄدا یہِ چھُ کران تہِ چھُ کران رُت۔ ہو سکتا ہے اَتھ منٛز تہِ آسہِ تٔمِس کینٛہہ، ہو سکتا ہے سُہ ما آسہِ أمِس، سُہ ما آسہِ امتحان ہٮ۪وان، یہ بھی یہ امتحان ہوگا ہمارے لیے۔ تو آپ سبھی سے میں گزارش کرتا ہوں، بار بار یہ گزارش کرتا ہوں، فیس بک پہ جاؤ، سیم نیم ہے، یہی نام ہے فیس بک کا بھی، وہاں پہ میں نے ویڈیو اپلوڈ کیا ہے، کانٹیکٹ نمبر بھی میں نے دیا ہے۔ تو مہربانی کر کے فوٹو بھی اس پہ دیا ہے، تو جو بھی اس کو دیکھے گا اس کو ضرور شیئر کرنا۔ مجھے معلوم ہے، مجھے امید ہے آپ لوگوں پر۔ دوستو، بس یہی امید لے کر میں آپ لوگوں کے سامنے آیا ہوں۔ تو جب میں نے یہی سوچا کہ میں اپنی یوٹیوب فیملی کے ساتھ بھی شیئر کروں گا، اپنی فیس بک فیملی کے ساتھ بھی شیئر کروں گا، ہو سکتا ہے ہمیں یہ واپس مل جائے۔ بس اللہ سے دعا کرو، اللہ تعالیٰ اسے صحیح سلامت رکھے، اللہ تعالیٰ اسے صحیح سلامت رکھے اور اس کو جلد سے جلد اپنی فیملی میں واپس لائے۔ دوستو، چلو، مجھے لگتا ہے کہ اب یہی ختم، لائیو اینڈ کرتے ہیں۔ تو مجھے امید ہے، میں یقین رکھوں گا آپ لوگ فیس بک پہ جاؤ گے، وہاں پہ اس کو شیئر کرو گے، یہ مجھے امید ہے۔ دوستو، میں آپ سبھی سے یہی گزارش کرتا ہوں، جو بھی ابھی لائیو کو دیکھتا ہے، وہ فیس بک پیج پہ ضرور جانا، نام یہی ہے JK news alert updates, اس پہ میں نے وہ ویڈیو اپلوڈ کیا ہے، اس پہ میں نے وہ ویڈیو اپلوڈ کیا ہے، اس کو ضرور شیئر کرنا۔ اللہ تعالیٰ آپ سبھی کو صحیح سلامت رکھے، اپنے حفظ و امان میں رکھے۔ آپ لوگوں کو جتنی بھی، جو بھی آپ لوگوں کو حاجات ہے، نیک حاجات ہے، اللہ تعالیٰ ان سبھی حاجاتوں کو پورا کرے۔ اللہ تعالیٰ اب ان سبھی حاجاتوں کو پورا کرے۔ بس میرا یہی دعا ہے آپ لوگوں کے لیے۔ تو آپ لوگ میرے لیے بھی دعا کرنا یار، اور اس بچے کے لیے بھی دعا کرنا، اللہ تعالیٰ اسے جلد سے جلد اپنی فیملی میں لائے اور اس کو صحیح سلامت رکھے۔ ساحل رتھر، آمین۔ نصرت محی الدین، خدا حافظ۔ چلو، خدا حافظ۔ سبھی کو میری طرف سے خدا حافظ، کیونکہ آپ لوگوں کو ابھی اٹھنا ہے، سحری کھانی ہے، تو آپ کل روزے بھی رکھنے ہیں۔ چلو دوستو، میرا آج کا یہ ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔ انشاءاللہ وہ واپس آئے گا اللہ کی رحمت سے۔ نا امید نہیں ہونا چاہیے۔ بے شک، اللہ کی رحمت سے نا امید نہیں ہونا چاہیے۔ بس یہ یقین ہے، اللہ تعالیٰ پہ بھروسہ ہے، تو میں نے سوچا آپ لوگوں کے ساتھ بھی شیئر کروں گا، کیونکہ جو بھی دو واقعہ دردناک حادثے پیش آتے ہیں ہمارے کشمیر میں، تو میں آپ سبھی سے میں شیئر کرتا ہوں۔ اس لیے میں نے یہ سوچا کہ میں آپ سبھی سے یہ بات بھی شیئر کروں گا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے پھر یہ واپس مل جائے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم، خدا حافظ۔